ومن سيئات أعمالنا، من يهده الله فلا مضل له، ومن يضلله فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الدين عند الله الإسلام. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انصرنا على القوم الكافرين. اللهم انصرنا على القوم المشركين. اللهم انصر الإسلام في كل مكان. يا عزيز يا غفار، يا عزيز يا جبار، يا حنان يا منان. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المؤمنين. رب ارحمهما كما ربيانا صغيرا. واغفر چھُس ونان، وللمؤمنین والمؤمنات والمسلمین والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. بخشی تخیل پروردگار، ایمن ژٕ سن کائناتس۔ بخشی تخیل پروردگار، ایمن ژٕ سن کائناتس۔ حیران کن کوتاہ فرد، ایمن ژٕ سن کائناتس۔ حیران کن کوتاہ فرد، ایمن ژٕ سن کائناتس۔ تشریف فرما عرشس پٮ۪ٹھ، نظر تسٕنٛز چھِ فرشس تام۔ تشریف فرما عرشس پٮ۪ٹھ، نظر تسٕنٛز چھِ فرشس تام۔ ہر دم ہر سوٗ اللہ لبہٕ، ایمن ژٕ سن کائناتس۔ ہر دم ہر سوٗ اللہ لبہٕ، ایمن ژٕ سن کائناتس۔ دنیا چھُ اکھ فانی سراے، کۭتیاہ آے تہٕ کۭتیاہ درٛاے۔ دنیا چھُ اکھ فانی سراے، کۭتیاہ آے تہٕ کۭتیاہ درٛاے۔ کۭتیاہ کھیٚمٕتۍ ییٚمۍ زٔمیٖنن، ایمن ژٕ سن کائناتس۔ کۭتیاہ کھیٚمٕتۍ ییٚمۍ زٔمیٖنن، ایمن ژٕ سن کائناتس۔ بخشی تخیل پروردگار، ایمن ژٕ سن کائناتس۔ تمام تعریف، تعریف وٲلِس پروردگارس، تمام قٕسمٕکۍ حمد و ثنا رب ذوالجلالس، درود و سلام یِم حقدار چھُ رہبر اعظم، رہبر کائنات، رہبر شریعت محمد عربی صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا۔ عزیزان محترم، ہجرت کہِ حوالہٕ ٲسۍ أسۍ پٔتمٮ۪ن جمعن منٛز گزارشات کران۔ ہجرت نبوی صلی اللہ علیہ وسلم چھُ اکھ عظیم تاریخی تہٕ انقلٲبی قدم مسلمانن۔ ییٚمہِ ہجرتن زندگین ہٕنٛدۍ رُخ کٔرۍ تبدیل مسلمان۔ یِم تہِ لوٗکو پنٕنۍ خۄد ساختہٕ قانوٗن، یِم تہِ لوٗکو پنٕنۍ خۄد ساختہٕ تِم روٗلز تہٕ ریگولیشنز، رسومات، رٮ۪واج، عقاید، معاملات، عبادات، مسلمانو، یِم تمام کٔرۍ ختم، یِم تمام آیہِ تبدیل کرنہٕ۔ ییٚلہِ ہجرت کٔر مکہ پٮ۪ٹھ مدینس کُن رسول اکرمن صلی اللہ علیہ وسلم، یُتھُے ہجرت کٔر، ابو ایوب انصاری رضی اللہ تعالیٰ عنہ سٕنٛدِس گرس اندر چھِ تشریف فرما۔ شیٚچھ آو بوزناونہٕ یہوٗدٮ۪ن ہُنٛد اکھ بوٚڑ بارٕ عالم عبداللہ ابن سلام، از پرو أسۍ رضی اللہ تعالیٰ عنہ۔ یہِ چھُ پانہٕ تہِ عالم یہوٗدٮ۪ن ہُنٛد آسان، مول تہِ یہوٗدٮ۪ن ہُنٛد عالم۔ صحیح بخاری حدیث مبارک 3329، پٔرۍزیو مسلمان۔ عبداللہ ابن سلام، یہوٗدٮ۪ن ہُنٛد عالم، یہوٗدٮ۪ن ہُنٛد راہب، یِہوٚے دپان، بہٕ انہٕ أمِس ایمان، یِہوٚے دپان، بہٕ انہٕ اتھ پیغمبری، بہٕ انہٕ اسلام، بہٕ پرٕ کلمہٕ، بہٕ ترٛاوس ترٛےٚ سوال، ترٛٮ۪ن سوالن اگر جواب دی، بہٕ زانن یہِ چھُ ٲخر زمانُک پیغمبر صلی اللہ علیہ وسلم۔ آو عبداللہ ابن سلام پنٕنۍ وفد ہٮ۪تھ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈنیُک سوال لوٚگ کرنہِ، دوٚپُن، اے پیغمبر صلی اللہ علیہ وسلم، اَسہِ کٔرۍتو بیان، قیامتٕچ گۄڈنِچ علامت کیٛاہ آسہِ؟ دوٚیِم سوال، اَسہِ کٔرۍتو بیان، اہلِ جنت، یعنی جنتین ہٕنٛز گۄڈنِچ نعمت کیٛاہ آسہِ؟ ترٛیٚیِم سوال، اَسہِ کٔرۍتو بیان، ییٚلہِ بچہِ چھُ ماجہِ زٮ۪وان، أڑۍ بچہِ کیٛازِ مٲلِس ہی آسان، أڑۍ بچہِ کیٛازِ ماجہِ ہی آسان؟ مسلمانو، گۄڈنِکِس سوالس دیُتُس جواب رسول اکرمن صلی اللہ علیہ وسلم۔ چونکہ قیامتس چھِ واریاہ علامت۔ مثلاً، اکھ علامت کٔر بیان نبی رحمتن صلی اللہ علیہ وسلم، فرمووُکھ، حرج گژھِ زیادٕ زیادٕ۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حرج کیٛاہ گوٚو؟ فرمووُکھ، قتل عام، زیادٕ یِن انسان قتل کرنہٕ، زیادٕ یِن مسلمان قتل کرنہٕ، پرٛژھٕ گٲرٕے آسہِ۔ یہِ کٔر قیامتٕچ اکھ نشٲنی بیان نبی کائناتن صلی اللہ علیہ وسلم۔ بیٛاکھ نشٲنی کٔرٕکھ بیان، فرمووُکھ، زلزالن ہٕنٛز کثرت، بِنٛڈلن ہٕنٛز کثرت، بِنٛڈل گژھن زیادٕ زیادٕ۔ بیٛاکھ علامت کٔرٕکھ بیان، فرمووُکھ، یُس آفتاب از مشرق کِنۍ چھُ طلوع گژھان، اکھ دۄہ چھُ یِنہٕ وول، آفتاب گژھِ طلوع مغرب۔ یُتھُے آفتاب مغرب کِنۍ کھسہِ مسلمانو، بیان کوٚر رہبر اعظم صلی اللہ علیہ وسلم، فرمووُکھ، بس مغرب کِنۍ یُتھُے آفتاب کھسہِ، وۄنۍ کرِ نہٕ کٲنٛسہِ ہُنٛد توبہٕ قبوٗل پروردگار۔ کیٛازِ سارنٕے گژھِ نا یقیٖن؟ یُتھُے سارنٕے گژھِ یقیٖن، وۄنۍ ونہن سٲری، دپن، أسۍ کرو توبہٕ، أسۍ انو اسلام، أسۍ انو ایمان، وۄنۍ پرہو نماز، وۄنۍ ترٛاوو بُرٲیی، مگر یِہُنٛد کرِ نہٕ قبوٗلٕے پروردگار۔ مگر عبداللہ ابن سلام رضی اللہ تعالیٰ عنہ بیان فرماوان، گۄڈنِچ علامت کیٛاہ آسہِ یا رسول اللہ صلی اللہ علیہ وسلم؟ گۄڈنِکِس سوالس دیُتہو جواب، فرمووُس، فنار تحشر الناس من المشرق الی المغرب۔ فرمووُس، اے عبداللہ ابن سلام، مشرق پٮ۪ٹھ گژھِ اکھ نار ظٲہِر، اکھ نار نمودار، یُس مشرق کٮ۪ن ژلرایہِ مغربس کُن، حشرس کُن، محشرس کُن، وۄنۍ ییٚتہِ محشر گژھِ برپا۔ یہِ آسہِ مُسلمانو قیامتٕچ گۄڈٕنِچ علامت، یعنی سانے طرفہٕ، مشرق کہِ طرفہٕ، أسۍ چھِ مشرقس کُن یِوان، ییٚمے طرفہٕ گژھِ اکھ نار ظٲہِر، یُس مشرقن ژلرایہِ مغرب۔ عبداللہ ابن سلامن بوٗز جواب تہٕ دوٚپُن، تۄہہِ فرمووُ پوٚز، اے محمد صلی اللہ علیہ وسلم۔ چوٗنٛکہِ یہِ اوس یہوٗدٮ۪ن ہُنٛد عالم، أمِس اوس علم یِمن چیٖزن ہُنٛد، أمۍ اوس پننٮ۪ن کِتابن منٛز بوٗزمُت۔ دوٚیِم سوال لوٚگ کرنہِ، کیٛاہ اہل جنت، جنتین کۄس گۄڈٕنِچ نعمت یی پیش کرنہٕ، اے محمد صلی اللہ علیہ وسلم؟ اتھ سوالس تہِ چھُس جواب دِوان محمد عربی صلی اللہ علیہ وسلم۔ فرموس، فزیادۃ کبد حوت۔ فرموس، ییٚلہِ جنتی یِن جنتس اندر داخل کرنہٕ، ییٚلہِ جنتی یِن جنت عطا کرنہٕ، گۄڈٕنِچ نعمت کرِ یِمن پیش پروردگار۔ سُہ آسہِ گاڈِ ہُنٛد کلیج، گاڈِ ہُنٛد جگر۔ بلکہ بخاری کتاب الرقاق کے حوالہٕ کوٚر بیان رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، 70,000، فرمووُکھ، اتھ حصس، اتھ جگرس، اتھ کلیجس آسن واریاہ حصہٕ۔ أکِس حصس کھٮ۪ن 70,000 جنتی۔ اللہ اکبر۔ أکِس جگرس نہٕ کینٛہہ، أکِس کلیجس نہٕ کینٛہہ، کلیج کِس أکِس حصس کھٮ۪ن 70,000 جنتی۔ دوٚپُن، صدقت، پوٚز حض ووٚنوٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ رۄبا، اَسہِ تہِ کٔرۍزِ اَتھ نعمتس اُمیدوار۔ جنت چھِ عظیٖم نعمت مُسلمانو۔ ترٛیٚیِم سوال، بچہِ ییٚلہِ ماجہِ چھُ زٮ۪وان، بچہِ ییٚلہِ ماجہِ چھُ جنم نِوان، أڑۍ بچہِ کیٛازِ مٲلِسٕے آسان، أڑۍ بچہِ کیٛازِ ماجہِ سۭتۍ رلان؟ مُسلمانو، طبیبن ہُنٛد اُستاد، ڈاکٹرن ہُنٛد اُستاد، سائنٹسٹن ہُنٛد اُستاد محمد رسول اللہ صلی اللہ علیہ وسلم۔ بخاری کے حوالہٕ حدیث مبارک فرموو، یہِ بچہِ چھُ أکِس نطفس بنان، نطفہٕ چھُ مٲلۍ سٕنٛدِ پُشتہٕ منٛز نیران، ماجہِ ہٕنٛدِس شِکمس منٛز قرار لبان۔ پتہٕ چھُ یہِ ماجہِ ہٕنٛدِس نطفس سۭتۍ رلان، 40 دۄہن چھُ نطفے روزان، 40 دۄہ بعد چھُس خوٗن بناوان پروردگار۔ پتہٕ چھُ بیٚیہِ 40 دۄہ گژھان، اتھ چھُ ماز بناوان پروردگار۔ پتہٕ چھُ بیٚیہِ 40 دۄہ گژھان، أمِس چھُ تان بناوان پروردگار۔ فرموس، ییٚلہِ یہِ نطفہٕ چھُ ماجہِ ہٕنٛدِس نطفس سۭتۍ رلان، اگر مٲلۍ سُنٛد نطفہٕ چھُ پہل کران، تیٚلہِ چھُ بچہِ مٲلِس ہیوٗ زٮ۪وان۔ اگر یہِ ماجہِ ہُنٛد نطفہٕ چھُ پہل کران، تیٚلہِ چھُ بچہِ ماجہِ ہیوٗ زٮ۪وان۔ دوٚپُن، اشہد انک رسول اللہ صلی اللہ علیہ وسلم، ژٕ چھُکھ ٲخر زمانُک پیغمبر صلی اللہ علیہ وسلم۔ یُتُے یوت نہٕ کینٛہہ، فرمووُن، دوٚپُن، ان الیہود قوم بہت۔ یُس حض یہوٗدٮ۪ن ہُنٛد قوم چھُ، یِم چھِ اَپُز وَنان، یِم چھِ بہتان لگاوان۔ یہِ ژاو اندر، عبداللہ ابن سلام روٗد أنٛدرٕ کَنۍ۔ اورٕ آیہِ یہوٗدٮ۪ن ہٕنٛز جماعت اکھ۔ عبداللہ ابن سلام روٗد ژوٗرِ۔ یُتھُے یِمن یہوٗدٮ۪ن ہٕنٛز جماعت آیہِ، یِمن کوٚر سوال نبی رحمتن صلی اللہ علیہ وسلم، فرمووُکھ، ای رجل فیکم عبداللہ ابن سلام؟ اے یہوٗدیو، تُہۍ کیٛاہ أمِس عبداللہ ابن سلامس متعلق ونان؟ یہوٗد لٔگۍ وننہِ، دوٚپُکھ، ہتہٕ حض رُت اِنسان، پانہٕ تہِ چھُ عٲلِم، مول تہِ اوسُس عٲلِم، پانہٕ تہِ چھُ دانا، مول تہِ اوسُس دانا۔ نبیَن کوٚر بیان صلی اللہ علیہ وسلم، فرمووُکھ، افرأیتم ان اسلم عبداللہ؟ تیٚلہِ کیٛاہ ؤنِو تُہۍ اگر عبداللہ انہِ اسلام؟ تیٚلہِ کیٛاہ ؤنِو تُہۍ اگر عبداللہ آسہِ بنیومُت مُسلمان؟ یِم یہوٗد لٔگۍ اَدلہِ بدل وننہِ، دوٚپُکھ، رۄب رٔچھنس۔ خۄدا رٔچھنَس۔ یِم لٔگۍ اَدلہِ بدل وَننہِ، یِہُنٛد کلام چھُ أنٛدرٕ کَنۍ بوزان عبداللہ ابن سلام رضی اللہ تعالیٰ۔ عبداللہ چھُ بوزان، یہِ چھُ اَمہِ مکان منٛز نٮ۪بر نیران۔ اے یہوٗدیو، رۄبنا کوٚر مےٚ پٮ۪ٹھ کرم، رۄبا روٗد مےٚ مہربان۔ اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ واشہد ان محمدا عبدہ ورسولہ۔ بلفاظِ دیگر کوٚرُن اعلان۔ دوٚپُن، خیر کثیر و برکات پتہٕ پتہٕ پکُن چھُ نبیَس صلی اللہ علیہ وسلم، پکُن نبیَس پتہٕ پتہٕ انشاءاللہ۔ خیر کثیر و برکات پتہٕ پتہٕ پکُن چھُ نبیَس صلی اللہ علیہ وسلم۔ أمِس پتہٕ پتہٕ پکنہٕ سۭتۍ کیٛاہ چھُ گژھان؟ نبیَس پتہٕ پتہٕ پکنہٕ سۭتۍ کیٛاہ چھُ گژھان؟ بہرِ حصولِ جنات پتہٕ پتہٕ پکُن چھُ نبیَس۔ بہرِ حصولِ جنات پتہٕ پتہٕ پکُن چھُ نبیَس صلی اللہ علیہ وسلم۔ مگر مسلمانو، پتہٕ پتہٕ یوت چھُنہٕ پکُن کینٛہہ۔ فہم و شعور خواہش تابع تھاوٕنۍ چھِ تِمنٕے۔ معاملات، عبادات، اخلاق، پکُن، زینُن، مینُن، تولُن، تمامن منٛز چھُ اَسہِ وٕچھُن رہبر رہنما محمد رسول اللہ صلی اللہ علیہ وسلم۔ فہم و شعور خواہی تابع تھاوٕنۍ چھِ تِمنٕے۔ سیٚز وتھ چھِ بس اکٕے وتھ، پتہٕ پتہٕ پکُن چھُ نبیَس۔ سیٚز وتھ چھِ بس اکٕے وتھ، پتہٕ پتہٕ پکُن چھُ نبیَس صلی اللہ علیہ وسلم۔ مگر أمۍ عظمت وٲلۍ پیغمبرن صلی اللہ علیہ وسلمن کیٛاہ چھُ یوٗتاہ کوٚرمُت؟ یِمو کیٛاہ چھُ یوٗتاہ کوٚرمُت؟ عربٕکۍ شجر سپدے اشراف تِہنٛزِ وتہِ سۭتۍ۔ عربٕکۍ شجر سپدے اشراف تِہنٛزِ وتہِ سۭتۍ۔ بنہِ اَسہِ تہِ قدر و قۭمت، مگر پتہٕ پتہٕ پکُن چھُ نبیَس۔ بنہِ اَسہِ تہِ قدر و قۭمت، پتہٕ پتہٕ پکُن چھُ نبیَس صلی اللہ علیہ وسلم۔ مسلمانو، مگر أسۍ کۭتیٛاہ خۄش قسمت، أسۍ کۭتیٛاہ خۄش نصیب، اَسہِ پیوٚو نہٕ اسلام ژھارُن، اَسہِ میلیو وراثتِ اسلام۔ أسۍ کۭتیٛاہ خۄش نصیب بنٲے پروردگارن، اَسہِ اوس مول تہِ مسلمان، جد ٲسۍ مسلمان، أسۍ تہِ چھِ مسلمان، الحمدللہ۔ مسلمان، أسۍ کۭتیٛاہ خۄش قسمت، أسۍ تھٲے خیر اُمتس اندر رۄبِ کائنات۔ زانہِ سُے مسلمانو، ییٚمِس اَمہِ خٲطرٕ تکہٕ دو چھُ پٮ۪وان کرُن، ییٚمِس اَمہِ خٲطرٕ مُشکِلاتن ہُنٛد سامنہٕ چھُ پٮ۪وان کرُن مسلمان۔ ٲسۍتن دُنیا خبر کوٗتاہ، ژٕ آسہٕ دُنیاہس منٛز خبر کوٗتاہ مالدار، خبر کوٗتاہ دولت مند، خبر کوٗتاہ آسوٗدٕ حال، مگر جب آپ کے پاس اسلام ہے مسلمانوں، ژےٚ ہیوٗ أمیٖر چھُنہٕ کانٛہہ مسلمان۔ تتہِ اوس ابن جدعان۔ ابن جدعان گوٚو پیٚتٕر حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ ابن جدعان چھُ اوسمُت سُہ شخص یُس مالدار بنوو پروردگارن، یٲری کٔرٕس ییٖژاہ پروردگارن، مگر اسلام اوٚنُن نہٕ کینٛہہ۔ اسلام اوٚنُن نہٕ کینٛہہ۔ زٕ بجہِ کامہِ اوس کران ابن جدعان۔ یہِ اوس پننٮ۪ن رشتہٕ دارن واتان صلہ رحمی ورتاوان، بیٚیہِ اوس مسکیٖنن منٛز خیرات بانٹان۔ بۄچھِ ہتٮ۪ن کھیاوان، مسکیٖنن کھیاوان۔ مسلمانو، وٕچھِو کمہِ آیہِ۔ ابن حجر عسقلانی علیہ الرحمن ووٚنمُت شرح بخاری شریفس اندر، أمۍ کوٚرمُت بخاری شریفس شرح، أکِس حدیث کِس شرحس منٛز ووٚنمُت۔ فرماوان، اکھ شخصا اکھ اوس خانہ کعبہ کِس چھتس پٮ۪ٹھ کھسان، پتہٕ اوس آسان ناد دِوان، پتہٕ اوس آسان ناد دِوان، "هلموا إلى جفنة ابن جدعان۔" لوٗکو، بۄچھِ ۂتیو، مسکیٖنو، غریٖبو، پٔکِو سٲری ابن جدعان سٕنٛدِس دولت خانس پٮ۪ٹھ، تمامن چھو دعوت۔ بلکہ یُتُے یوت نہٕ کینٛہہ مسلمانو، كانت جفنة طعامه يأكل منها الراكب على بعيره۔ یتھ لیٚجہِ منٛز، یتھ دیگہِ منٛز ابن جدعان اوس غریٖبن خٲطرٕ کھٮ۪ن رنان، تیار کران، خیرات تیار کران، تمہِ منٛز ییٚلہِ کھٮ۪ن اوس پٮ۪وان رٹُن، سُہ کھٮ۪ن رٹنہٕ خٲطرٕ اوس پٮ۪وان اوٗنٹس پٮ۪ٹھ کھسُن۔ ژٕ چھُ دیگ کۭژاہ بٔڑ چھِ ٲسمٕژ۔ یہِ کِژھ خٲراتٕچ کٲم چھُ اوسمُت کران؟ زبردست کٲم، مسکیٖن کھیاوٕنۍ، غریٖب کھیاوٕنۍ۔ مگر اسلام نہٕ۔ سوال چھِ کران چٲنۍ تہٕ میٲنۍ موج، ام المؤمنین حضرت عائشہ رضی اللہ تعالیٰ عنہا۔ قلت يا رسول الله صلى الله عليه وسلم، میٲنِس ابا جان سُنٛد پیٚتٕر، ابو بکر رضی اللہ تعالیٰ عنہ سُنٛد پیٚتٕر، ابن جدعان، كان في الجاهلية يصل الرحم ويطعم المسكين۔ ابن جدعان اوس صلہ رحمی ورتاوان، بیٚیہِ اوس مسکیٖنن کھیاوان، بۄچھِ ۂتٮ۪ن کھیاوان، غریٖبن کھیاوان۔ اَسہِ کٔرۍتو بیان، أمِس دِیا کانٛہہ فٲیدٕ ذاتِ ذوالجلال حضرت اللہ جل شانہ؟ جواب دیُتُس نبی رحمتن صلی اللہ علیہ وسلم۔ فرموس عائشہ، کٕہٕنۍ فٲیدٕ دِیَس نہٕ ذاتِ ذوالجلال حضرت اللہ جل شانہ، کیازِ ابن جدعانن آسہِ نہٕ زانٛہہ زبٲنۍ پٮ۪ٹھ اوٚنمُت، اے میانہِ رۄبا، مےٚ کٔرۍ زِ مغفرت۔ یعنی ابن جدعانس چھُے نہٕ اسلام، یعنی ابن جدعانس چھُے نہٕ ایمان۔ تمام عملہٕ گٔے ضایع، تمام خیرات گوٚو ضایع، تمام نیکی گٔے ضایع۔ مسلمانو، مگر بیٚیہِ طرفہٕ سُہ شخص ییٚمِس متعلق بیان کوٚر رسول اکرمن صلی اللہ علیہ وسلم۔ بخاری کتاب الرقاق کے حوالہٕ کوٚرُکھ بیان، فرمووُکھ، سُہ شخص چھُ سلفن منٛز چھُ گُزریومُت، مسلمانٕے اوس، اسلام اوسُس، مگر یُتھُے ییٚمہِ دُنیا نیرنُک وقت ووتُس، آلو کوٚرُن پننٮ۪ن اولادن، دوٚپنکھ، اولادو، مےٚ ؤنۍ تو، بہٕ کیُتھ مولا باسیوسُس؟ چھُ بخاری کتاب الرقاقُک حدیث مبارک۔ اولادن دوٚپُن، دوٚپنکھ، مےٚ ؤنۍ تو، بہٕ کیُتھ مولا باسیوسو تۄہہِ؟ اولادو دوٚپُس، اصل مول حض۔ ییٚمہِ دُنیا نیران نیران چھُ پننٮ۪ن اولادن نصیحت کران۔ دپان چھُ، مےٚ چھُ پننہِ زندگی منٛز یُتھُے بہٕ چھُس نظر تراوان، زانٛہہ چھَم نہٕ نیک عمل کٔرمٕژ، زانٛہہ چھَم نہٕ تِژھ عملہ کٔرمٕژ، ییٚمہِ سۭتۍ مےٚ تتہِ رۄبِ کاینات یَلہٕ ترٛایہِ ہا۔ مےٚ چھُ عذابُک خوف۔ وۄنۍ کرو اکھ نصیحت، اکھ وعدٕ کٔرِو مےٚ سۭتۍ۔ اولادو دوٚپُس، اہن حض، وعدے کرو، وَن حض کیٛاہ چھُ کرُن؟ پننٮ۪ن اولادن چھُ وعدٕ ہٮ۪وان، دپان چھُکھ، ییٚلہِ بہٕ ییٚمہِ دُنیا نیرو، بہٕ ییٚلہِ گُزرو، مجھے دفنانا نہیں، مجھے جلا دینا، مےٚ زٲلۍزیو۔ صحیح بخاری، 6481 حدیث مبارک۔ مسلمانو، اولادن ہیوٚتُن وعدٕ، اولادو کوٚر وعدٕ برابر۔ شخص گُزریو، اولادو ژھُن زٲلِتھ۔ یُتُے یوت نہٕ کینٛہہ، أمۍ اوس یِمن وعدٕ ہیوٚتمُت، میون سوٗر چھٔکۍزیو آسمانس۔ أمِس ٲس شاید پتہ، مےٚ کرِ نہٕ شاید کھڑا پروردگار، مگر کُن فیکون، رۄب چھُ ونان گژھ تہٕ وہ ہو جاتا ہے۔ رۄبن کوٚر أمِس حُکم، گژھ کھڑا، یہِ گوٚو کھڑا۔ رۄبن کوٚرنس سوال، دوٚپنس، وَن سا اے میانہِ بندہ، کٔمۍ چیٖزن کرنووُتھ؟ أمۍ شخصن دیُت واپس جواب، اے بندہ خدا، کٔمۍ چیٖزن کرنوونُکھ یوٗتاہ؟ اے میانہِ رۄبا، بہٕ چھُس پننہِ زندگی کُن نظر کران، بہٕ چھُس پننہِ زندگی منٛز نظر کران، مےٚ روٗدۍ نہٕ معاملات درست، مےٚ روٗزٕے نہٕ عبادات درست، مےٚ چھُنہٕ بظٲہِر۔ اَوَے میٛانہِ رۄبا، مےٚ گوٚو چون خوف، اے میٛانہِ رۄبا۔ چانہِ عذابُک خوف گوٚو مےٚ، میٛانہِ مولا۔ رۄب چھُس بیان فرماوان، اے میٛانہِ بندا، میون خوف گوٚو یا، گژھ امہِ خوفہٕ بدلہٕ چھُے ژےٚ رحم کران پروردگار۔ مسلمانو نہ نماز برابر، مسلمانو نہ روزٕ برابر، مسلمانو نہ حج نہ زکوٰۃ، مگر مسلمان ایمان اوٚنمُت، یِژٕے رژھ اگر عمل آسٮ۪تھ کٔرمٕژ، امیُک توشے آخرت بنایی پروردگار۔ چھِ اسلامس خٲصیت مسلمان۔ اگر اسلام آسہِ، پتہٕ اگر یِژٕے عمل کرکھ، یہِ چھُ خبر کیٛاہ رۄب سٕنٛدِس دربارس منٛز مسلمان۔ اسلام کہِ خٲطرٕ چھِ محنت کٔرمٕژ مسلمانو، صحابہ کبارو رضوان اللہ تعالی علیہم اجمعین۔ اَسہِ چھُ وراثتی اسلام، اوے موٗجوٗب چھُنہٕ اَسہِ کِہیٖنۍ باسان۔ اگر زانہِ سُے، ییٚمۍ فارسہٕ پٮ۪ٹھ کوٚر سفر أکِس شہرس، تتہِ وُچھُن دیٖن، تتہِ وُچھُن عیسٲیت، پتہٕ کوٚرُن بیٚیِس شہرس سفر، تتہِ وُچھُن عیسٲیت، پتہٕ گوٚو بیٚیِس شہرس، تتہِ تہِ وُچھُن عیسٲیت، ٲخٕر کار ووت روم۔ حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ، سلمان فارسی عظمت وول صحابی۔ ییٚمِس مول مجوسی اوس، مٲلِس اوس جایداد، مٲلِس اوس زٔمیٖن، زٔمیٖنَس پٮ۪ٹھ اوس آسان دۄہَس نظر تھاوٕنۍ۔ اَکہِ دۄہ سوٗزُن یِہوٚے سلمانِ فارسی، دوٚپنَس، "دِ نظر۔" ییٚلہِ نظر دِنہِ گوٚو، أمۍ وٕچھ لوٗکھ عیٖسٲے، تِم وٕچھِن یہِ گِرجا گرس منٛز عبادت کران، مگر یِم ٲسۍ پانہٕ مجوسی، یِم ٲسۍ نارٕچ عبادت کران۔ سلمان فارسی لوٚگ پننِس مٲلِس وننہِ، دوٚپنَس، "ابا جان، مےٚ باسان، أسۍ چھِ غلط دیٖنَس پٮ۪ٹھ۔ یہِ ہیٚکہِ نہٕ دیٖن ٲسِتھ، یہِ ہیٚکہِ نہٕ اسلام ٲسِتھ۔" مٲلۍ ژھُن پننہِ گرِ کٔڑِتھ۔ شیخ البانی انان سلسلۃ الصحیحس اندر حدیث نمبر 263، مسلمان۔ یہِ چھُ سُہ دور، یہِ چھُ سُہ دور اہلِ فطرن ہُنٛد دور۔ یاد تھٲیزیو، عیسیٰ علیہ الصلوۃ والسلام ییٚلہِ آسمان کھٲلۍ پروردگارن، امہِ پتہٕ چھُ وقت شروع گژھان کوٚتھس تام، ییٚمہِ ساتہٕ پیغمبری ہُنٛد اعلان کوٚر رسول اکرمن صلی اللہ علیہ وسلم۔ اتھ پیریڈس دوران یِم لوٗکھ ٲسۍ، یِمن چھِ ونان اہلِ فطرہ۔ یِم گٔے اہلِ فطرہ۔ یِمو منٛز چھُ سلمان فارسی رضی اللہ تعالیٰ عنہ۔ یہِ گوٚو عیٖسٲیی راہبس، عیٖسٲیی راہبن ووٚننس، نیران نیران ییٚمہِ دُنیا۔ دوٚپنس، "اے سلمان، اے سلمان، بہٕ ہا نیرٕ ییٚمہِ دُنیا، مگر وۄنۍ نا چھُنہٕ عیٖسٲیت دیٖن۔ وۄنۍ ہا ووت سُہ وقت، ییٚلہِ ٲخٕر زمانُک پیغمبر کرِ نبوتُک اعلان، ییٚمِس ناو چھُ یِتھ کٔنۍ، ییٚمۍ سُنٛد اسمِ مُبارک یِتھ کٔنۍ۔ سُہ ہا کرِ سفر، تٔمۍ ساتہٕ ژلراونَے لوٗکھ، سُہ ہا کرِ ہجرت، سُہ ہا واتی کوکُن؟ مدینۃ المنورہ۔" سلمان فارسی چھُ أمِس پننِس اُستادس نِش نصیحت لبان۔ اُستاد چھُس دپان چھُس، "بوز گۄڈنِچ علامت، اے میانہِ گوٚبرا، سُہ ہا چھُے نہٕ صدقہٕ قبوٗل کران، صدقہٕ چھُے نہٕ کھٮ۪وان۔ دوٚیِم علامت، سُہ چھُ تحفہٕ قبوٗل کران۔ ترٛیٚیِم علامت، تُہنٛدٮ۪ن شانَے مُبارکن پٮ۪ٹھ چھِ مۄہرِ نبوت۔" صدقہٕ چھُنہٕ کھٮ۪وان کینٛہہ۔ نمبر 2، تحفہٕ چھُ قبوٗل کران۔ نمبر 3، شانِ مُبارکن پٮ۪ٹھ چھُس مۄہرِ نبوت۔ راہب درٛاو ییٚمہِ دُنیا۔ سلمان فارسیَن کوٚر پنُن جبہٕ تاجرن حوالہٕ۔ تاجرو، تُہۍ چھِو شام گژھن وٲلۍ، نِیِو نا مےٚ پانس سۭتۍ مدیٖنس کُن۔ سلمان فارسی رضی اللہ تعالیٰ عنہ، وٕچھِو مُسلمان کیٛاہ حال سپدیو۔ وادی قرحس منٛز وٲتۍ یِم تاجر، یِمو دیُت دھوکہٕ۔ سلمان فارسی رضی اللہ تعالیٰ عنہس دھوکہ آوُس دِنہٕ، سلمان فارسی آو کٕننہٕ۔ وۄنۍ چھُ سلمان فارسی غلٲمی ہٕنٛز زندگی بسر کران۔ گاہے اَکہِ شہرُک سفر، گاہے اَکہِ مُلکُک سفر، فقیٖری ہٕنٛز زندگی، غلٲمی ہٕنٛز زندگی، کَمہِ چیٖز خٲطرٕ؟ اسلام ژھانٛڈنہٕ خٲطرٕ، رُت دیٖن ژھانٛڈنہٕ خٲطرٕ مُسلمان۔ وادی قرہس منٛز چھُ غلٲمی ہٕنٛز زندگی بسر کران سلمان فارسی رضی اللہ تعالیٰ عنہ۔ مُسلمانو، مگر واتُن کوٚت؟ مدینۃ المنورہ۔ مدینہ پٮ۪ٹھ چھُ اکھ یہوٗدی یِوان، عثمان بن اشعث، یہِ چھُ واتان وادی قریٰ۔ اَتہِ چھُ وٕچھان سلمان چھُ اصل کٲم کران، یہِ غلام چھُ رٕژ کٲم کران، یہِ چھُ مٔلۍ ہٮ۪وان سلمان فارسیَس تہٕ واتناوان چھُس مدینہ۔ وٕچھ کوٚت واتنوو پروردگار عالمین۔ سلمان چھُ آسان رۄبس دُعا کران، رۄبا، جل جل واتناو تہٕ مےٚ پننِس منزلِ مقصوٗدس۔ یہِ عثمان بن اشعثن کھوٚر اَکہِ دۄہ کُلِس، أمِس وال کھٔزٕر۔ کُلِس پٮ۪ٹھ چھُ کھٔزٕر والان، کُلِس پٮ۪ٹھ چھُ کھٔزٕر والان سلمان فارسی، بۄنہٕ کَنہِ چھُس مٲلِک پرٛاران، عثمان بن اشعث اوسُس ناو۔ عثمان بن اشعثس آو کُس تام شخصا، دوٚپُس، ہے عثمان، بوزان چھُکھٕ؟ انصار گٔے نعوذ باللہ برباد۔ دپان کُس تام مکہٕ پٮ۪ٹھ چھُ آمُت، سُہ چھُ ونان، بہٕ چھُس پیغمبر آخر الزمان صلی اللہ علیہ وسلم۔ سلمان چھُ کُلِس پٮ۪ٹھ بوزان، بۄن ووٚتھ، دوٚپنس، اے میانہِ مالکہٕ، تَلہٕ سا بیٚیہِ وَن، یہِ کیٛاہ اوس ونان؟ دوٚپنس، سلمان، کر پنٕنۍ کٲم، ژٕ چھُکھ غلام، ژےٚ کیٛاہ سانٮ۪ن معاملاتن سۭتۍ؟ سلمان چھُ رٲژ ہُنٛد انتظار کران۔ سلمان چھُ رٲژ ہُنٛد انتظار کران۔ سلمان فارسی رضی اللہ تعالیٰ عنہ رٲژ ہُنٛد انتظار کران، أمۍ کٔرۍ کھٔزٕر جمع۔ کھٔزٕر کٔرِن جمع۔ کھٔزٕر تُلِن ٹھیلس منٛز تہٕ درٛاو۔ دوٚپُن، مےٚ ؤنۍ تو، کَتہِ چھُ یہِ پیغمبر آخر الزمان صلی اللہ علیہ وسلم؟ یِمو دیُتُس ایڈریس، دوٚپُس، ابو ایوب انصاری سٕنٛدِس گرس منٛز تشریف فرما۔ سلمان فارسی رضی اللہ تعالیٰ عنہ کھٔزٕر تُلان، یِم کران پیش در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ اے محمد صلی اللہ علیہ وسلم، یہِ چھُ صدقہٕ، رٔٹِو، کٔرِو قبوٗل۔ یہِ چھُ صدقہٕ مےٚ تھوٚمُت جمع کٔرِتھ۔ صدقہٕ کوٚر نہٕ قبوٗل محمد عربی صلی اللہ علیہ وسلم۔ فرمووُن، صدقہٕ بٲگرٲیِو تِمن مہاجرن منٛز یِم فاقے، صدقہٕ بٲگرٲیِو غریٖبن منٛز، صدقہٕ چھُنہٕ کھٮ۪وان محمد رسول اللہ صلی اللہ علیہ وسلم۔ گٔے گۄڈٕنِچ نِشٲنی برابر۔ دوٚیِم نِشٲنی، سلمان فارسی چھُ بیٚیہِ کھٔزٕر جمع کران، دوٚپُن، یِمن منٛز تحفةً یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم کھٔزٕر چھُ پانس تہِ کھٮ۪وان، باقین صحابن منٛز تہِ بٲگراوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ سلمان فارسی ونان، گٔے دوٚیِم نِشٲنی تہِ برابر۔ ترٛیٚیِم نِشٲنی، مہرِ نبوت۔ دپان پانے فرماوان، مےٚ وُچھ اکہِ دۄہ مزارِ بقیعس کُن ٲسۍ تشریف انان محمد عربی صلی اللہ علیہ وسلم۔ بہٕ روٗدُس پتہٕ پتے پکان، مےٚ دوٚپ، تُلہٕ ہا نا پننہِ شانہِ مبارکو پٮ۪ٹھ ژادرِ مبارک تھوٚد محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، پوٚت نظر دِژ رسول اکرم صلی اللہ علیہ وسلم، اتہِ پیٚیَکھ نظر، سلمان فارسی چھُ شانہِ مبارکن تھلہِ تھلہِ وُچھان۔ یعنی نبی اکرم صلی اللہ علیہ وسلمن تہِ باسیو سلمان چھُ یژھان مہرِ نبوت وُچھُن۔ فرمان، شانہِ مبارکو پٮ۪ٹھ تُل ژادرِ مبارک تھوٚد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھُس نظر دِوان، بہٕ چھُس نظر دِوان، ٹھُلہٕ چہِ شکلہِ ہیوٗ اکھ مہرِ نبوتا شانہِ مبارکن پٮ۪ٹھ رسول اکرم صلی اللہ علیہ وسلم۔ نالہٕ مَتہِ روٚٹمَس شانِ مُبارکن رسول اکرمس صلی اللہ علیہ وسلم۔ اوٚش ددرارِ وسان، از وٲتۍ ییٖتیٛاہ ؤری پنٕنۍ منزل تلاش کران، گاہے اکہِ شہرُک سفر کران، گاہے بیٚیہِ شہرُک سفر کران، گاہے غلٲمی ہٕنٛز زندگی، گاہے فقیری ہٕنٛز زندگی، مگر از ووتُس پننِس منزلس یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر وٕچھِو قسمتن کوٚت واتنووُس، از چھُس غلٲمی ہٕنٛز زندگی بسر کران۔ مٲلِس حض اوس جایداد، مٲلِس حض اوس زٔمیٖن، أسۍ حض ٲسۍ آباد کٔرمٕتۍ پروردگار۔ مگر سُہ کتہِ چھُ دیٖن؟ دیٖن چھُ یِہوٚے یا رسول اللہ صلی اللہ علیہ وسلم۔ اے سلمان، کر پننِس مٲلِکس سۭتۍ کتھ، وٕچھ کیٛاہ منگہِ پنُن مالک، ژٕ کروتھ آزاد اے سلمان رضی اللہ تعالیٰ عنہ۔ مٲلِک چھُ ونان، ان 300 کھٔزٕر کُلۍ، دِ مےٚ 300 کھٔزٕر کُلٮ۪ن پٮ۪ٹھ باغ تیار کٔرِتھ، تیٚلے کرتھ آزاد اے سلمان فارسی رضی اللہ تعالیٰ عنہ۔ صحابن کوٚر حکم نبی کائناتن صلی اللہ علیہ وسلم، صحابو، تَلہ پننِس أمِس یارس کٔرِو مدد۔ أکۍ صحابین أنۍ 10 کُلۍ، بیٚیہِ صحابین أنۍ 20 کُلۍ، بیٚیہِ أنۍ 30 کُلۍ، سمے 300 کُلۍ۔ فرمووُس، سلمان، تَل سا کھنہٕ کھۄر، کھنہٕ دوب، دوب تھاو کھٔنِتھ تہٕ مےٚ کٔرۍ زِ آلو۔ سلمان رضی اللہ تعالیٰ عنہ چھُ کھۄر کھنان، دوب کھنان، آلو آو کرنہٕ رسول اکرمس صلی اللہ علیہ وسلم۔ پننہِ دستِ مبارکہٕ سۭتۍ چھُ یِمن کُلٮ۪ن، یِمن دۄبن منٛز تہٕ کھۄرن منٛز ترٛاوان محمد عربی صلی اللہ علیہ وسلم۔ مسلمانو، سلمان کرن بیان، فرمان، مےٚ چھُ رۄبہٕ سُنٛد قسم، ییٚمہِ سٕنٛدِس دستِ اقدسس اندر میون جانِ مبارک، بہٕ چھُس نظر دِوان، یِم 730 کُلۍ روٗدۍ کامیاب۔ مسلمانو، آز تہِ چھُ یہِ باغ مدیٖنس اندر، اتھ چھُ ناوٕے باغِ سلمان۔ آز تہِ مدیٖنس اندر پننہِ دستِ مبارکہٕ سۭتۍ باغ بنوومُت نبی رحمتن صلی اللہ علیہ وسلم۔ مسلمانو، آز تہِ ییٚلہِ میدانِ خندقس کُن چھِ گژھان، اسہِ واتنٲیِن پروردگار، اسہِ وٕچھنٲیِن رۄبِ کائنات یتھ میدانِ خندقس منٛز سلمان فارسی سُنٛد خۭمہٕ چھُ، تتٮ۪ن آیہِ مسجد تعمیٖر کرنہٕ۔ مسجد چھُ ناوٕے مسجد سلمان فارسی رضی اللہ تعالیٰ عنہ۔ بہٕ چھُس منٛزٕ سونٛچان، اگر یہِ خیمہٕ، اللہ دِیِن نجات، اللہ تعالیٰ دِیِن نجات، اگر یہِ کٔشیٖرِ منٛز آسہِ ہا، اتھ کُس حال آسہِ ہا گوٚمُت بنٲوِتھ؟ مگر مبارک تِمن، انہوں نے وہاں پہ مسجد تعمیر کی ہے مسلمان۔ مسلمانو، باغ گوٚو تیار تہٕ سلمان فارسی آو آزاد کرنہٕ۔ ونُن چھُ، مقصد چھُ مسلمانو، سٹرگل کمہِ خٲطرٕ؟ اسلام، یُس اسہِ تہٕ ژےٚ تہٕ مےٚ آلریڈی چھُ، اسلامس کٔرِو مدد، اسلامس کٔرِو خدمت مسلمانو، دیٖنس کٔرِو قدر مسلمانو۔ صرف کلمے یوت پرُن، کلمہٕ کٮ۪ن تقاضن پٮ۪ٹھ چھُ وُترُن مسلمان۔ دیٖنس چھُ مدتٕچ ضروٗرت۔ مسلمانو، غیر مسلمو کوٚر اسلام، غیر مسلمو کوٚر اسلام، تِہنٛدِ ذٔریعہٕ چھُ اسلامس مدد کران پروردگار۔ اسہِ ما چھِ فرصت؟ اسہِ تھوٚو پنُن اسلام جمعہٕچ نمازِ تام محدوٗد، جمعہٕ کِس خطبس تام محدوٗد۔ مگر تُہۍ چھِو یہوٗد کیٛاہ چھِ اسلام کہِ خٲطرٕ کران؟ تِمو کوٚر اسلام، تِمو ہیوٚچھ اسلام۔ کمہِ خٲطرٕ؟ دوٚپُکھ، أسۍ ہیٚچھو اسلام، پتہٕ کرو اسلامس نۄقطہٕ چیٖنی، پتہٕ کرو اسلامس کرٹیسائز۔ مگر رۄبِ کائنات چھُ بہتریٖن تدبیٖر کرن وول۔ تِہُنٛد سُہ پلان کوٚر ناکام پروردگارن، سُہ بنوو اسلام کہِ خٲطرٕ نفع بخش پروردگارن۔ بہٕ دِمہٕ مثال اکھ۔ کتاب اکھ چھِ مسلمانو، ناو چھُ کتابہِ معجم المفہرس للالفاظ الحدیث۔ یہِ چھُ کتابہِ ناو۔ کتاب چھَنہٕ معموٗلی کتاب کینٛہہ۔ کتابہِ منٛز چھِ نو کتاب جمع کرِمَژ۔ کِتابہٕ جمع، بُخاری، مُسلِم، ابو داؤد، ترمذی، نسائی، ابن ماجہ، مسند احمد، موطا امام مالک، سنن دارمی، نو حدیث چہِ کِتاب چھِ أکسٕے کِتابہِ منٛز جمع۔ مُسلمانو، عقل چھُ ونان، یہِ جمع کرن وول گوٚژھ آسُن محدث۔ عقل چھُ ونان، یہِ جمع کرن وول گوٚژھ آسُن مولوی۔ عقل چھُ ونان، یہِ جمع کرن وول گوٚژھ آسُن محقق۔ مگر مُسلمانو، عقل چھِ حیران گژھان، یہِ جمع کرن وول، یہِ کِتابہٕ بناون وول چھُ یہوٗد، اے جے وِنسِک چھُس ناو۔ آز تہِ چھِ علماء کرام یہِ کِتاب استعمال کران۔ معتبر کِتاب مُسلمانو، معجم المفہرس للالفاظ الحدیث۔ آکسفورڈس اندر یِوان اسلام پرناونہٕ، کیمبرجس اندر یِوان اسلام پرناونہٕ، ورلڈ یونیورسٹین منٛز یِوان اسلام پرناونہٕ، مُختٔلِف مُختٔلِف ادارن منٛز یِوان اسلام پرناونہٕ۔ مُسلمانو، عقل چھُ ونان، پرناون وول گوٚژھ آسُن مدنی عٲلِم۔ عقل چھُ ونان، پرناون وول گوٚژھ آسُن مصرُک عالم۔ عقل چھُ ونان، پرناون وول گوٚژھ آسُن پاکستانُک عالم۔ عقل چھُ ونان، پرناون وول گوٚژھ آسُن بوٚڑ بارٕ محقق اسلامُک۔ مگر مُسلمانو، پڑھانے والے وہ نہیں ہے، پڑھانے والے غیر مسلم ہیں۔ أسۍ چھِ وٕنہِ تٔتھۍ سۭتۍ۔ حدیث چھُ حدیث۔ اَسہِ نہٕ وٕنہِ پَیی صحیح کیٛاہ گوٚو تہٕ ضعیف کیٛاہ گوٚو۔ سٲنۍ بدقسمتی۔ أسۍ چھِ وٕنہِ تٔتھۍ سۭتۍ مُسلمان۔ ییٚلہِ مےٚ پٔتمہِ پھِرِ ییٚتٮ۪ن حدیث کوٚر بیان، ییٚلہِ مےٚ ووٚن، یہِ واقعہ چھُ من گھڑت یا موضوع، مےٚ کَتھ بُنیادَس پٮ۪ٹھ آسہِ ووٚنمُت؟ مےٚ آسہِ نا ہورٕ کُنہِ پٮ۪ٹھ وٕچھمُت؟ حدیث چھُ صحیح تہِ آسان، حدیث چھُ ضعیف تہِ آسان۔ مدیٖنہٕ پٮ۪ٹھ درٛاو ابو ایوب انصاری رضی اللہ تعالیٰ عنہ، ووت مصر۔ مصر اوس امیر مصر مسلمہ بن مخلد، اوٚنُن بُلٲوِتھ، اے مسلمہ بن مخلد، ژٕ اَنُن حض راتس منٛزٕے بُلٲوِتھ عقبہ بن عامر رضی اللہ تعالیٰ عنہ۔ عقبہ بن عامر آو بُلاونہٕ، دوٚپنس، اے عقبہ بن عامر، ژےٚ چھُتھ بوٗزمُت اکھ حدیث اکھ، از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم مومنن ہٕنٛدِس عیبس متعلق؟ عقبہ بن عامر لوٚگ وننہِ، دوٚپُن، مےٚ چھُ بوٗزمُت، من ستر مؤمنا فی الدنیا علی کربتہ سترہ اللہ یوم القیامہ۔ دوٚپنس، پٔزۍ پٲٹھۍ چھُتھ بوٗزمُت؟ دوٚپنس، اہن حض، اے ابو ایوب انصاری، مےٚ چھُ بوٗزمُت۔ یی بوٗزُن تہٕ درٛاو واپس مدیٖنس کُن۔ کُس؟ ابو ایوب انصاری رضی اللہ تعالیٰ عنہ۔ مصر کیٛازِ کوٚرُن سفر؟ چکرس اوس نہٕ گژھُن، انجوائے اوس نہٕ کرُن، پکنک اوسا کرُن، ایکسکرشن اوسا کرُن؟ مُسلمانو، أمۍ کَمہِ موٗجوٗب کوٚر سفر؟ یہِ حدیث چھا صحیح کِنہٕ نہ؟ گوٚو معلوم سپدو، حدیث چھُ صحیح تہِ آسان، ضعیف تہِ آسان۔ مشکاتس اندر چھُ حدیث 6034۔ معٲفی دیٖزیو اگر اکھ زٕ منٹ لیٹ گوٚو، اتھ چھُس بہٕ معذرت خواہ۔ مُسلمانو، حدیثُک مفہوم چھُ یِتھ کٔنۍ، رسول صلی اللہ علیہ وسلم تہٕ ابا بکر صدیق رضی اللہ تعالیٰ عنہ غارِ ثورس منٛز اژان۔ غارِ ثورس منٛز چھُ ابا بکر صدیق رضی اللہ تعالیٰ عنہ اتھ گۄپھِ منٛز واجہِ بُتھِ پنُن پایہِ مُبارک تھاوان۔ رسول صلی اللہ علیہ وسلم چھُ کۄچھِ مُبارکس منٛز۔ حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِ چشمانِ مُبارکو منٛز ووٚتھ اوٚش۔ یہِ پیوٚو نبی کائنات صلی اللہ علیہ وسلم سٕنٛدِس رویہِ مُبارکس پٮ۪ٹھ۔ فرمووُس، ابا بکر، ودان کیٛازِ چھُکھ؟ فرمووُن، مےٚ حض لٔج ٹۄپھ یا رسول اللہ صلی اللہ علیہ وسلم۔ بس یُتُے، مےٚ حض لٔج ٹۄپھ یا رسول اللہ صلی اللہ علیہ وسلم۔ نہ چھُ اتھ منٛز سرُپھ، نہ چھُ اتھ منٛز کوتُر، نہ چھُ اتھ منٛز کوترن ہُنٛد ٹھوٗل۔ یہِ مےٚ پٔتمہِ پھِرِ وَنیو مُسلمانو، یہِ چھُ ضعیف۔ وۄنۍ ییٚلہِ بہٕ یِہوٚے حدیث چھُس وٕچھان، وۄنۍ اگر یِہوٚے مانو، اتھ حدیث متعلق کیٛاہ چھُ علماء کرامو کوٚرمُت بیان؟ شیخ زبیر علی زئی، محدث عصر، زبیر علی زئی رحمۃ اللہ علیہ فرماوان، هذا ضعیف جدا، یہِ چھُ شدید ضعیف، امیُک راوی راوی چھُ متروک راوی۔ کیازِ راوی متروک راوی؟ کُس راوی گوٚو؟ یُس عام حالتن منٛز تہِ آسہِ اپُز ونان، یہِ بنیو ضعیف۔ امہِ پتہٕ یِم گٔے زبیر علی زئی صٲب، یہِ تہِ مونوٕ نہٕ کِہیٖنۍ۔ امام ذہبی رحمت اللہ علیہ، مسلمانو، المیزانس اندر بیان فرماوان، دپان، مےٚ چھُ اتھ منٛز شک۔ ابن حجر عسقلانی رحمت اللہ علیہ اللسانس اندر فرماوان، مےٚ چھُ اتھ منٛز شک۔ امام ابو حاتم رحمت اللہ علیہ بیان فرماوان، یہِ چھُ منکر، من گھڑت۔ ابن معین بیان کران، فرماوان، لیس بشیء، اتھ چھُنہٕ بُنیادٕے۔ امام بخاری رحمت اللہ علیہ بیان کران، فرماوان، من گھڑت، منکر۔ ییٚلہِ مےٚ ہُتہِ پوٚر، مےٚ کوٚر ییٚتٮ۪ن بیان، مےٚ چھا غلطی کانٛہہ؟ یہِ تَتہِ چھُ، تی کرو مسلمانو بیان۔ اوے موٗجوٗب ییٚلہِ بہٕ کانٛہہ کَتھ چھُس بیان کران، تَتھ چھُ پٔتِم دلایل آسان مسلمانو۔ سُہ چھُس بہٕ ہواہَس منٛز بیان کران۔ مےٚ چھا تی وٕچھُن مسلمان، کِنہٕ مےٚ چھُ وٕچھُن پھلٲنۍ مولوی صٲبن کیٛاہ چھُ پَرُس ووٚنمُت، آز وَنہٕ بہٕ تہِ تی؟ بہٕ ما چھُس کُنہِ خاص مکتبہ فکرس واز پران؟ بہٕ چھُس پننٮ۪ن حنفی باین تہِ واز پران، جماعت اسلامی باین تہِ واز پران۔ مسلمانو، بہٕ چھُس دیوبندی باین تہِ واز پران۔ مےٚ چھُ پنُن منہج ونان، ادٕ چھُس بہٕ اہل الحدیث۔ اگر مےٚ کانٛہہ ضعیف حدیث کوٚر پیش، یورٕ گوٚو پنُن حنفی بوے کھڑا، یہِ دپہِ، مولوی صٲب، ژےٚ ووٚنُتھ غلط، ژٕ چھُکھ ضعیف ونان، صحیح چھُ یِتھ کٔنۍ۔ مےٚ چھُ پنُن ضعیف دٲرِتھ ژھُنُن۔ مجھے اس کا لینا ہے مسلمانو، مےٚ چھُ تُہُنٛدُے مانُن، چھُ مےٚ پنُن منہج ونان۔ بیان کوٚر رسول اکرمن صلی اللہ علیہ وسلم، فرموو، کانٛہہ شخص اگر کانٛہہ کتھ کرِ بیان، دپہِ، یہِ چھُ حدیث درامُت از زبان درفشان محمد رسول اللہ صلی اللہ علیہ وسلم، مگر مےٚ آسہِ نہٕ سُہ حدیث بیان کوٚرمُت، یہِ بیان کرن وول ژھٲرِن پنُن ٹھِکانہٕ نارِ جہنم۔ سُہ شخص یُس پنٕنۍ یٔڈ بننہٕ خٲطرٕ آسہِ واز پران، پنٕنۍ یٔڈ پکناونہٕ خٲطرٕ آسہِ کتھ ونان، أہنٛزِ یٔڈ منٛز، أہنٛدِس شِکمس منٛز برِ نار پروردگار۔ اللہ تعالیٰ کٔرِن سارنٕے ہدایت۔ وآخر دعوانا أن الحمد۔